ترٛیٚیِم کتھ چھِ اتھ منٛز سمجھٕنۍ۔ یُس أکِس مُسلمان سُنٛد بوٚڑ بار عقیٖدٕ چھُ، ایٖمان چھُ، سُہ چھُ نبی اکرم علیہ الصلوۃ والسلام سُنٛد خاتم النبیین آسُن۔ حضور صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سُنٛد نبی، مگر نبی سۭتۍ سۭتۍ چھِ خاتم النبیین، ٲخری نبی۔ امہِ پتہٕ بیٚیہِ کانٛہہ نبی چھُنہٕ۔ جواب کیٛاہ چھُ؟ دلیل کیٛاہ چھِ؟ دلیل چھِ قرآنٕچ یِہوٚے گۄڈٕنِچ آیہِ کریٖمہ۔ اللہ تعالیٰ بیان کران، "والذین یؤمنون بما انزل الیک"۔ تقوی وٲلۍ گٔے تِم یِم ایمان انن تتھ پٮ۪ٹھ یُس تۄہہِ کُن نٲزِل کرنہٕ آو۔ سُہ کیٛاہ چھُ؟ قرآن، حدیث، نبی صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ۔ "وما انزل من قبلک"، بیٚیہِ تتھ پٮ۪ٹھ یُس تۄہہِ برونٛہہ نٲزِل گوٚو۔ تۄہہِ برونٛہہ کم گٔے؟ باقی انبیاء کرام علیہ السلام۔ گویا کہِ پٔتِم تذکر تہِ کوٚر اللہ تعالیٰ ہن اور حضور صلی اللہ علیہ وسلم سُنٛد ذکرِ خٲر تہِ کوٚر۔ اگر قیامتس تام نبی صلی اللہ علیہ وسلم پتہٕ بیٚیہِ کانٛہہ نبی یی ہا، اللہ تعالیٰ کرے أمِس یتھ منٛز وضاحت، دپہِ ہا تیٚلہِ، "والذین یؤمنون بما انزل الیک وما انزل من قبلک وما انزل من بعدک"۔ بیٚیہِ یِم ایمان چھِ انان تتھ پٮ۪ٹھ یُس تۄہہِ پتہٕ نٲزِل گژھِ، یُس تۄہہِ پتہٕ۔ حالانکہ اللہ تعالیٰ ہن کوٚر نہٕ ییٚتٮ۪س یہِ بیان کینٛہہ، کوٚر کلوز اَتٮ۪س۔ زٕے چیٖز کٔرِکھ بیان، پٔتِم بیٚیہِ حضور صلی اللہ علیہ وسلم دورِ اقدس۔ قیامتس تام تذکر کیازِ کوٚرُکھ نہٕ؟ تِکیازِ قرآن چھُ یِہوٚے آیہِ کریٖم نہٕ کینٛہہ، بلکہِ ہتہٕ بجہِ آیہِ کریٖمن پٮ۪ٹھ ییٚلہِ أسۍ غور و فکر چھِ کران، ییٚتٮ۪س تہِ اللہ تعالیٰ ہن نبوتُک تذکر کوٚر، نبی سُنٛد تذکر کوٚر، باقی انبیاءن سُنٛد تذکر کوٚر، کتابن ہُنٛد تذکر کوٚر، تتہِ کوٚرُکھ پٔتمٮ۪ن کتابن ہُنٛد تہٕ نبی صلی اللہ علیہ وسلم کتابہِ ہُنٛد۔ تتہِ کوٚرُکھ پٔتمٮ۪ن نبیَن ہُنٛد تہٕ حضور صلی اللہ علیہ وسلم تذکر۔ پتہٕ یِنہٕ وٲلِس وقتُک تذکر کوٚرُکھ نہٕ۔ یہِ چھُ قرآن۔ اور احادیثن کُن ییٚلہِ سنو، بڑٕ وضاحت سان کٔر بیان حضرت محمد عربی علیہ الصلوۃ والسلام۔ أکِس موقعس پٮ۪ٹھ یُس تۄہہِ برونٛہہ تہِ بوٗزوٕ، فرموو نبی کریم صلی اللہ علیہ وسلم، "مثلی ومثل الانبیاء کمثل رجل بنى بنیانا"۔ میٲنۍ تہٕ نبیَن ہٕنٛز جماعتن ہٕنٛز مثال چھِ أکِس شخصس سٕنٛز، ییٚمۍ اکھ تعمیٖر بنوو، بڑٕ خوٗبصوٗرت بنوو تعمیٖر۔ لُکھ چھِ تتھ أنٛدۍ پٔکۍ نژان آسان، مگر أکِس جایہِ اوس نہٕ سیٖر لٲگِتھ۔ لُکھ چھِ تعجب کران، کاش کہِ یہِ سیٖر تہِ یی یتھ لاگنہٕ، کۭژاہ بہتریٖن عمارت آسہِ ہے۔ حضور صلی اللہ علیہ فرموو کہِ سۄ سیٖر چھُس بہٕ۔ بہٕ آس لاگنہٕ اتھ تعمیٖر، یہِ تعمیٖر گٔے مُکمل۔ اتھ نِش کیٛاہ سمجھ؟ کہِ حضور صلی اللہ علیہ فرموو کہِ نبیَن ہٕنٛز جماعت ٲس، یہِ جماعت گٔے مُکمل۔ اختتامس پٮ۪ٹھ آس بہٕ حضرت محمد عربی۔ اور حضرت علی کرم اللہ وجہس کوٚر اکہِ دۄہ بیان، یا علی، اما ترضى ان تكون مني بمنزلة هارون من موسى الا انه لا نبي بعدي۔ اے علی، کیٛاہ ژٕ چھُکھ نہٕ یتھ پٮ۪ٹھ رٲضۍ کہِ ژٕ چھُکھ میانہِ خٲطرٕ تیُتھُے ہیوٗ، یِتھ پٲٹھۍ زن کہِ حضرت ہارون چھُ حضرت موسیٰ ہس خٲطرٕ؟ حضرت ہارون اوس معاون تہٕ مددگار حضرت موسیٰ علیہ الصلوۃ۔ حضرت موسیٰ ہس کوٚر اللہ تعالیٰ ہن بیان، اے موسیٰ، گژھ فرعونس دِ دعوت۔ حضرت موسیٰ ہن کیٛاہ بیان کوٚر؟ یا اللہ، کانٛہہ طاقت تہِ گوٚژھُم، سہارٕ تہِ گوٚژھُم، یُس مےٚ تھوڑا بہت حوصلہٕ دِیہِ ہا۔ حضوٗرو فرموو، گژھ۔ اللہ تعالیٰ ہن کوٚرُس بیان، اے موسیٰ، گژھ چانہِ قبیٖلُک، چانہِ رشتہٕ دار یُس ہارون چھُ، سُہ بنوو مےٚ چون معاون تہٕ مددگار۔ حضورو کوٚر بیان، علی، کیا آپ اس پر راضی نہیں ہو کہ آپ میرے لیے ویسے ہی جیسے کہ ہارون حضرت موسیٰ کے لیے ہے؟ البتہ لا نبی بعدی، لیکن میرے بعد کوئی نبی۔ گویا کہِ اتٮ۪س تہِ آو بیان کرنہٕ کہِ یِنہٕ کانٛہہ حضرت علی رضی اللہ تعالیٰ عنہس نبی مانہِ، وہ صحابی ہے، بڑے فضیلت والے ہیں، پنٕنۍ فضیلت تِمن پننہِ جایہِ برقرار، مگر نبوت کے درجے پر۔ اور اکھ صحابی بیان کران، ییٚلہِ حضور صلی اللہ علیہ وسلم فرزند حضرت ابراہیم رضی اللہ تعالیٰ عنہ گزرے، یہِ صحابی بیان کران، اگر نبیَس پتہٕ بیٚیہِ کانٛہہ نبی آسہِ ہے، تیٚلہِ روزِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم فرزند ابراہیم زندہ۔ یہِ آسہِ ہے تیٚلہِ نبی حضور صلی اللہ علیہ وسلم۔ اور أکِس مقامس بیان کران حضرت محمد عربی صلی اللہ علیہ وسلم، "لو كان بعدي نبيا لكان عمر"، مےٚ پتہٕ اگر کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا حضرت عمر رضی اللہ تعالیٰ، سُہ آسہِ ہا۔ اور بیٚیہِ جایہِ کوٚر بیان، لا تقوم الساعة، قیامت یی نہٕ توٚتام، حتیٰ، یوٚتام کہِ میٲنۍ اکھ اُمتٕچ جماعت رلہِ مشرکینن سۭتۍ، ویعبدون الاصنام، پتہٕ کرن تِم شرک، بت پرستی کرن۔ کیٛاہ کرن؟ وہ آئے گا وہ دور، ییٚلہِ مُسلمانن اندر تہِ شرک بالکل تیوٗت گژھِ غٲلب کہِ یِمن تہٕ مشرکن روزِ نہٕ خاص فرقا۔ یہِ چھِ قیامتٕچ علامت۔ اس لیے مسلمانو، بڑا ہوش تہٕ حواس سان کٔرِو ایٖمانٕچ رٲچھ۔ گۄڈٕنِچ سمجھِو پننہِ فکر توحیٖدٕچ، کہِ توحیٖدس پٮ۪ٹھ ما چھُ ڈاکہٕ ترٛاونہٕ یِوان۔ اتھ منٛز چھُنہٕ کمپرومایز أکِس مُسلمانس کرُن۔ یِہوٚے چھُ اکھ سرمایہ أکِس انسانس آخرتس منٛز کامیاب گژھنہٕ خٲطرٕ، اگر أمِس توحیٖد محفوٗظ روٗد۔ توحیٖد اگر نہٕ روٗدُس، شرکس منٛز مبتلا گوٚو، یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، میری امت میں سے ایک جماعت یہ ملے گی مشرکوں کے ساتھ اور بتوں کی عبادت کرنے لگیں گی۔ اور پتہٕ کوٚرُکھ بیان، وسيكون 30 كذابون، اور عنقریب یِن مےٚ پتہٕ 30 بٔڑۍ اَپزِ۔ يزعم أنه نبي، تِم کرن سٲری پننہِ پننہِ جایہِ دعویٰ کہِ أسۍ ہسا چھِ نبی، ولكن لا نبي بعدي، أنا خاتم النبيين ولكن لا نبي بعدي۔ بہٕ چھُس خاتم النبیین حضرت محمد عربی علیہ الصلوۃ والسلام، میرے بعد اور کوئی دوسرا نبی۔ اس لیے یُس أسۍ نماز چھِ پران، باقی عبادت چھِ کران، امہِ برونٛہہ چھُ اَسہِ سمجھُن ایمان۔ ایمانٕچ گۄڈٕنِچی اکھ ضروٗرت چھِ ایمان أمِس مُسلمان سُنٛد، یہِ گوٚژھ غٲبس پٮ۪ٹھ ایمان تھاوُن۔ دوٚیِم چیٖز چھُ أمِس ایمان یتھ کتھِ پٮ۪ٹھ تھاوُن کہِ یہِ تہِ کینٛہہ نٲزِل کوٚر اللہ تعالیٰ ہن حضرت محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ، مجھے اس پر ایمان۔ اور دوٚیِم چیٖز، أمِس چھُ ایمان تھاوُن تمام تِمن کِتابن پٮ۪ٹھ، تمام تِمن انبیاء کرام علیہ الصلوۃ والسلام پٮ۪ٹھ، یِم حضور صلی اللہ علیہ وسلم برونٛٹھ دُنیاہس منٛز تشریف۔ اور اس بات پر اس کو ایمان رکھنا ہے کہ میرا محمد صلی اللہ علیہ وسلم نبی ہی صرف نبی نہیں بلکہ خاتم النبیین ہے۔ وہ نبیوں کا خاتم ہے، آخری نبی ہے۔ اس کے بعد کوئی نبی، اگر کٲنٛسہِ یقین اوس، اعتقاد اوس کہ حضور پتہٕ چھُ بیٚیہِ کانٛہہ نبی، اس کا ایمان ہی ختم۔ أمِس پٮ۪ٹھ بڑٕ سونٛچ فکر کرٕنۍ اتھ بارس منٛز۔ أمِس پزِ علماہن سۭتۍ رابطہٕ کرُن۔ مےٚ سمجھٲوتو قرآن حدیث چہِ روشنی منٛز یہِ کِتھ پٲٹھۍ چھُ ثٲبت سپدان کہِ حضور صلی اللہ علیہ وسلم چھُ آخری نبی، تاکہِ چٲنِس سٲنِس ایمانس پٮ۪ٹھ گوٚژھ نہٕ ڈاکہٕ گژھُن۔ اللہ تعالیٰ دِیِن اَسہِ اَمہِ ختمِ نبوتٕچ حفاظت کرنُک تہِ توفیق۔